کۄس وَنان؟ دَپان نفر اَکھ آو، سُہ ووت، تٔمِس اوس گژھُن یور۔ کوٚت اوس گژھُن؟ ژٕ کیٛاہ وَنَے بہٕ احمد صٲبٕنۍ دٔلیٖل؟ حضرت احمد صٲبٕنۍ دٔلیٖل کیٛاہ وَنَے بہٕ ژےٚ؟ تٔمِس اوس یور گژھُن، سُہ ووت، اَتَتھ ووت سُہ، اَتھ چھِ وَنان، گۄڈٕنٮ۪تھ کُس گام چھُ یِوان اَتھ؟ اَتھ چھُ یِوان، گۄڈٕنیُک گام چھُ یِوان، اگر ہیٚمہِ سایڈٕ یِمو نا، ہورٕ کَنہِ کہِ سایڈٕ، گۄڈٕنیُک گام کُس چھُ یِوان اَتھ؟ ؤتۍ پوٗر۔ ؤتۍ پوٗر ووت سُہ، سُہ چھُ وَنان، مےٚ چھُ گژھُن أکِس جایہِ، اَتہِ ٲسۍ نفر زٕ ژور، دوٚپہَس، کوٚت چھُے گژھُن؟ دوٚپنَس، أمِس گوٚمُت ناوٕے مٔشِتھ۔ کیٛاہ چھُس گوٚمُت؟ ییٚلہِ ژٕ احمد صٲبٕنۍ دٔلیٖل بوزَکھ، بوز تیٚلہِ بہٕ وَنَے احمد صٲبٕنۍ دٔلیٖل۔ تہٕ اَتہِ ووٚن أمۍ نفرَن دۄن ژۄن، تہٕ وۄنۍ کیٛاہ وَننَس تِم؟ بہٕ برونٛہہ پَہنَس اَتہِ ٲسۍ بیٚیہِ اَکھ زٕ نفر، یِمَن تہِ ووٚنُن، مےٚ حظ اوس گژھُن أکِس جایہِ، تہٕ مےٚ ہٲیتو وَتھ، کوٚت چھُے گژھُن، ناو چھُنہٕ یاد کینٛہہ۔ ووت برونٛہہ پَہنَس، اَتہِ اوس نفرا اَکھ، سُہ اوس جٲہلٕے پَہنَس، دوٚپنَس، مےٚ حظ چھُ أکِس جایہِ گژھُن، تہٕ مےٚ ہاو تہٕ وَتھ۔ دوٚپنَس، کوٚت چھُے گژھُن؟ دوٚپنَس، مےٚ نہ حظ چھُنہٕ پانَس پَتہ کینٛہہ، مےٚ کوٚت چھُ۔ تٔمۍ تُل تھَپیر تہٕ کوٚڑنَس، دوٚپنَس، نہ ژٕ اور، نہ ژٕ یور۔ ہے، دوٚپنَس، مےٚ حظ چھُ یورَے گژھُن۔ کوٚت چھُ گژھُن؟ مےٚ حظ چھُ یور گژھُن۔ گوٚو، یُس یَتھ أنٛدۍ پٔکۍ بستی چھُ، تِم ییٚلہِ نہٕ اور ٲسی، تِم کیٛاہ زانَن حضرت احمد صٲبٕنۍ قدر، سُہ کیٛاہ دٔلیٖل؟ احمد صٲب، احمد بب کَس جانوَرَس ٲسۍ وَنان؟ کُس ہستی چھُ حضرت احمد صٲب یور؟ کٲنٛسہِ قلندر سُنٛد چھُنہٕ بوٗزمُت وُنیُک تامَتھ، یُس یہِ احمد صٲبِ یور اوس، یہِ ٲس واریاہ بٔڑ ہستی، ملنگ اکھ اوس۔ أمِس اوس طاقت، أمِس ہا اوس طاقت، یُس آبہٕ پیٚٹھۍ تران اوس۔ او، کِتاب پرن والیو، یہِ کِتاب پرن وول وَنہِ آز أمِس، دَپٮ۪س، "ہے، کیٛازِ چھُکھ وَنان اَپُز؟ کیٛازِ چھُکھ وَنان ٹَر؟" البتہ أمِس ہا گوٚو کَمٕے کالہٕ نقل کٔرمٕتِس، وۄنۍ ہا چھُو چشم دیٖد گواہ موجوٗد۔ یَتھ سٲنِس، یَتھ کیٛاہ چھِ وَنان، قاضی آباد، ہا؟ قاضی آبادَس منٛز ہا چھُ وۄنۍ تِم موجوٗد، یِم چشم دیٖد گواہ چھِ أمِس۔ مۄکلیوا کِتاب؟ کِتاب چھا حل مۄکلیوا؟ کیٛاہ چھُو موجوٗد؟ أمِس ہا اوس حضرت احمد صٲب یور یُس اوس، أمِس ہا اوس، یُس یہِ گرٕ چھُنہ، یہِ گرٕ، أسۍ چھِ وٕنکیٚنَس لال باغَس منٛز۔ کیٛاہ چھِ وَنان یَتھ؟ لال باغ۔ یُس یہِ گرٕ چھُنہ، یَتھ گرَس منٛز چھُ وٕنکیٚنَس تہِ ییٚمہِ گرٕچ خانداری موجوٗد۔ فاروق احمد تانترے چھُ، أمِس چھِ موج موجوٗد، أمِس اوس اکھ بچہٕ، أمِس اوس ناو محمد سلطان۔ کیٛاہ اوسُس ناو؟ محمد سلطان۔ یِہوٚے وَنان مےٚ دٔلیٖل، دَپان، ہے، أمۍ حظ کٔر اَکہِ دۄہ کٲم، یُتھُے یہِ زاو، أمۍ حظ چیوٚو نہٕ 40 دۄہَن دۄد کینٛہہ۔ پَتہٕ حظ کٔر کٲم، 40 دۄہَن چیوٚو أمۍ پیٚچِن دۄد۔ کَس چیوٚو؟ زِندَے چھَنہ وٕنہِ؟ محمد سلطان چھِ زِندَے۔ مٲج تہِ چھِ نہٕ زِندَے۔ زِندَے چھَنہ؟ پَتہٕ حظ آو احمد صٲب یور، اَسہِ حظ نیوٗ أمِس یہِ بَچہٕ برونٛہہ کُن، أمۍ حظ تُل تہٕ لَگووُن تھوٚد دٔرِتھ۔ یہِ وَنان، ہے، زِندَے چھےٚ وٕنہِ؟ کِتاب ہا چھے پرٛٲنۍ۔ کیٛاہ چھے؟ پرٛٲنۍ۔ کِتاب چھے پرٛٲنۍ، تِم کَتہِ چھی ژےٚ نِش؟ ژےٚ نِش واتہٕ تِم کِنہٕ نَیہِ کِتاب؟ تہٕ أمۍ حظ دیُت یہِ ہیوٚر دٔرِتھ۔ أسۍ حظ گٔے پریشان، بہٕ حظ چھُس وَچھ ژَٹان، بہٕ چھُس مَس کَڑان پانَس، وۄنۍ کیٛاہ حظ کَرِ؟ واریاہ ٹایم گٔژھِتھ حظ پیوٚو یہِ سیوٚدُے أمِس بیٚیہِ اَتھَس منٛز۔ واریاہ ٹایم، سُہ وَنان 10 مِنَٹ پَتہٕ۔ کیٛاہ وَنان؟ 10 مِنَٹ پَتہٕ۔ 10 مِنَٹ پَتہٕ تقریٖباً پیوٚو سُہ بیٚیہِ أمِس اَتھَس منٛز۔ دوٚپنَکھ، نیٖرِو سُہ، ییٚمِس دیٖزیو دَوا تہِ تہٕ دُعا تہِ۔ پَتہٕ حظ أنۍ أمِس دَوا پوٗرۍ اَکھ، تہٕ یہِ حظ گوٚو ٹھیٖک، یہِ حظ اوس بٮ۪مار اَمہِ دۄہ۔ بیٚیہِ حظ رٔٹ أمۍ بَب تہِ میٛٲنۍ۔ کیٛاہ رٔٹٕن؟ بَب تہِ۔ پَتہٕ حظ چیوٚو أمۍ دۄد تہِ، یہِ حظ گوٚو اَصٕل ٹھیٖک۔ وٕنکیٚنَس حظ چھُو زِندَے ہو، کِتاب پَرَن والیو، نہ تُہۍ اور، نہ تُہۍ یور، یَتھ یور وَنان چھِو۔ تۄہہِ کَتہِ تَگیو گژھُن یور؟ احمد صٲبُن کَتہِ تَگیو تۄہہِ گژھُن؟ اَمہِ بَبُن چھا سہل گژھُن؟ سُہ گژھِ ہا آسُن سُہ ہٮ۪س۔ سُہ گژھِ ہٮ۪س آسُن۔ کیٛاہ گژھِ آسُن؟ ہٮ۪س۔ سُہ ما گژھِ ہٮ۪س آسُن؟ أکۍ سٕنٛز تلقیٖن چھِ سیٖرِ وحدت۔ أکۍ سٕنٛز تلقیٖن سیٖرِ وحدت۔ سیٖرِ وحدت۔ بیٚکہِ سٕنٛز تلقیٖن چھِ عٲنۍ شامت۔ بیٚکہِ سٕنٛز تلقیٖن کیٛاہ چھُ؟ عٲنۍ شامت۔ عٲنۍ شامت۔ کینٛہہ تن وۄبد کھٮ۪تھ گرٛزان، کینٛہہ وٕچھُم وۄبد کھٮ۪تھ گرٛزان، کینٛہہ وٕچھُم وۄبد کھٮ۪تھ گرٛزان۔ گانہِ اکھ أکِس چھُ پام دِوان۔ گانہِ اکھ أکِس پام دِوان۔ پام دِوان۔ سُہ کتھ بیٚیہِ؟ ییٚلہِ گٲنۍ ٲس، حضرت احمد صٲبِ یٲرِس ہا اوس پیٖرِ رہبر مرشدِ کامل حضرت مام صٲبِ خوٗن۔ کُس اوسُس؟ مام صٲبہِ خوٗن۔ مام صٲبہِ خوٗن ہا اوس۔ پیٖرِ رہبر، مام صٲبِس خٲنِس ہا چھُ مےٚ بوٗزمُت، أمِس اوس اُستاد۔ پیٖرِ کٲمِل اوس أمِس مولوی باب أمِس وَنان ییٚتہِ لال باغَس منٛز۔ کیٛاہ چھِس وَنان؟ مولوی باب۔ مولوی باب۔ خۄدا سا، اَسہِ نہٕ بٕڈِ بَبہٕ سُنٛد ناو پَتہ وٕنکیٚنَس کِہیٖنۍ۔ یِمَن ہے کوتاہ ٹایم گوٚو، یِہُنٛد ناو کیٛازِ چھَنہٕ پَتہ؟ ژےٚ ووٚنکھا وٕنکیٚنَس اور ما گژھ کینٛہہ؟ اَمہٕ صٲبہِ یورِ اوسُے مےٚ ہمساے طٲلب اکھ۔ خالہٕ صٲبہِ حجام اوس تٔمِس ناو۔ کیٛاہ اوسُس ناو؟ خالہٕ صٲبہِ حجام۔ تٔمۍ سٕنٛز کرامات چھِ وٕنکیٚنَس تَتہِ اَسہِ محلَس منٛز۔ تو بہٕ چھُسے ہٮ۪س دِوان، ما گژھ أمِس کُلتُرۍ صٲبَس کُن۔ مےٚ ووٚن مےٚ پٔتمہِ لٹہِ تہِ، اگر ژٕ وَنکھ، اَتہِ اور مہ گٔژھِو، اَتہِ چھُنہٕ نیران حاجت، اَتہِ مہ منٛگِو، یِمن مہ منٛگِو کِہیٖنۍ۔ یِمن مہ من خۄدا صٲبَس یِہٕنٛز عمل أمۍ ؤسیٖل، پیٚیا عقل چھے نا، پیٚیا عقلہِ تاوُن۔ ہے، پیٚیا عقلہِ تاوُن، کِتابو چھا یا مغز ڈٲلۍ مٕتۍ؟ اورٕ ہا چھِ یہِ شیر وسان، کینٛہہ زیارتہٕ چھُ گرم زیارت، اورٕ ہا چھِ یہِ شیر وسان۔ سُہ شیر کیٛاہ کرنہِ وسان؟ سُہ چھُ حیوان، حیواناتَس منٛز یِوان، جانورن منٛز یِوان شیر۔ سُہ کیٛاہ کرنہِ اور وسان؟ سُہ کیٛازِ نہٕ کُلتُرۍ صٲبنِس آنٛگنَس منٛز ذِکِر کران؟ سُہ کیٛازِ اَتہِ کران ذِکِر؟ عقلہِ تاوَن چھیا، اگر ماجہِ ہُنٛد دۄد چھُ چوٚمُت، اَپُز چھُے باسان، وَلہٕ مےٚ سۭتۍ۔ وَلہٕ مےٚ سۭتۍ، بہٕ وَنے ژےٚ درنہٕ یا رَنہِ۔ کُلتُرۍ ژٕ چھُکھ اَتھ لوکَس 50,000 بَنیومُت پیشوا۔ آبَس چھا یِوان تھٔنۍ؟ آب چھُ منٛدان۔ آبَس کَتہِ یی تھٔنۍ؟ آبَس یی نہٕ تھٔنۍ۔ تَوَے چھُس بہٕ وَنان، یِمَن جایَن چھُس گژھان بہٕ جذبٲتۍ۔ کٕمَن جایَن؟ بُزرگانِ دیٖن چھُنا، بُزرگانِ دیٖن، تُہۍ چھِو نہٕ ادبٕے۔ حضرت عم صٲبہِ یارِ، مےٚ چھُنہٕ یہِ گۄڈٕ یِوان سَمجھے، بہٕ کِتھ پٲٹھۍ چھُس أمۍ سُنٛد ناو ہٮ۪وان۔ 100 پھِرِ چھَل زبان، پَتہٕ ہے أمۍ سُنٛد ناو۔ ژٕ چھُکھا وَنان اورٕ مہ گژھ؟ وَلہٕ ہاو نہٕ کانٛہہ کُلتُرۍ صٲبا، ہتا ییٚتہِ چھی نہٕ کانٛہہ، گژھ بیٚکِس مُلکَس منٛز ہاو، مُسلمان مُلکَس منٛز ہاو نہٕ کانٛہہ وٕنکیٚنُک۔ یُس ژےٚ کُلتُرۍ صٲب چھی پانَس وَنان چھُکھ، مےٚ چھُ کُس تامَتھ صٲب، بہٕ چھُسے کٔمِس تام جمٲژ ہُنٛد، جماعت ہا چھِ یِمو رٔٹمٕژ رسوٗلِ رحمت صلی اللہ علیہ وسلم سُنٛد بنٛدٕ خۄدا صٲبُن اُمتِ محمد عربی صلی اللہ علیہ وسلم، اَمہِ علاوٕ نہ چھےٚ نہٕ جماعت۔ اَمہِ علاوٕ نہ دی نہٕ کانٛہہ جماعت فٲیدٕ۔ تَس مےٚ ہاو کُنہِ جایہِ چھِ دِیا ژےٚ کانٛہہ جماعت فٲیدٕ اَمہِ جماعت بغٲر؟ اَمہِ جماعت خٲطرٕ کوٚر حضرت موسیٰ کلیم اللہ اولو العزم پیغمبرن دعا، مےٚ کر یَتھ اُمتس منٛز شٲمِل۔ چھُ پَم دِوان، اکھ أکِس چھُ دِوان پَم، بیٚیہِ چھُ ویٖڈیو رُکاوان۔ أمِس مشتاق احمد ویری صٲب چھُنا، مشتاق احمد ویری صٲب۔ اہن حظ۔ وَلہٕ بوزن مشورٕ، وَلہٕ بوزِ نہٕ مشورٕ، گٔژھِنۍ أمِس داوودی صٲبَس گَرٕ۔ داوودی صٲب چھُنا، داوودی صٲب، عبدالرشید داوودی چھُس کیٛاہ تام ناو، تہٕ گٔژھِنۍ أمِس ویری صٲبَس گَرٕ، أتۍ کٔرنَس السلام علیکم۔ کیٛاہ کٔرنَس؟ سُہ کَرٮ۪س تورٕ وعلیکم السلام۔ اَتہِ آو خۄداے تعالیٰ منٛز، کُس آو؟ پانہٕ ملک الجبار آو منٛز۔ تہٕ یِمَن ہا گژھِ صلاح، کیٛاہ گژھٮ۪کھ؟ صلاح۔ اَتہِ مۄکلہِ نیایی، اَتہِ کَتہِ روٗد نیاے؟ وۄنۍ یُس ژٕ ہُہ چھُ کران نیاے، ہُہ چھُ وَنان کانٛہہ مسلہٕ، یہِ چھُ وَنان جمٲژ خٲطرٕ جماعت بڑاوان، بیٛاکھ چھُ بناوان جماعت، بہٕ چھُس بناوان جماعت، بیٛاکھ چھُ بناوان جماعت، جماعت کرِ نہٕ کینٛہہ، تیٚلہِ چھِ اَسہِ لڑایہِ خٲطرٕ گژھُن تیار، اَسہِ چھِ برونٛہہ کُن لڑٲے کرٕنۍ۔ اگر اَسہِ سامان آسہِ نا وٕنکیٚنَس تہِ، أسۍ کرو وٕنکیٚنَس جنگ اکھ أکِس سۭتۍ۔ بہٕ مارن بریلی وول، سُہ مارِ جماعت اسلامیہ وٲلِس، سُہ مارِ ہُمِس، سُہ مارِ، ہے، کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، کُس دعوت، یکسانٕے دعوت دیٖوٕ، کُس چھُ دِوان یکسانٕے دعوت؟ دیوبندس منٛز پرنہٕ سۭتۍ کیٛاہ گژھی ژےٚ؟ دیوبندس منٛز پرنہٕ سۭتۍ، تَتہِ چھُ بُزرگانِ دیٖن کانٛہہ آسی، تٔمۍ چھِ دِژمٕژ دعوت، چھِ تٔمۍ ہیٚچھنونکھ، تٔمۍ پرنونکھ، تٔمۍ چھُ پنُن پان ژھورمُت، تہٕ تٔمۍ ووٚن، کٔر نہٕ ژےٚ تہِ نصیحت، بس یِژٕے دٔلیٖل چھےٚ دیوبندیت۔ کٔر نہٕ ژےٚ تہِ، روزکھ تَتھ پٮ۪ٹھ، چھُ خۄدا پرست۔ زیادٕ مہ کرُن کانٛہہ، بد مہ وَن کٲنٛسہِ۔ گُجرات کیٛاہ؟ گُجرات کہِ عٲلمہٕ، گُجراتُک علم حٲصِل کرن والیا، تَتہِ ہا چھِ تِم بُزرگ، تِمو ہا کٔر اَتہِ کٲم، اکھ سَران چھِ پانہٕ، بیٚیہِ کٔر اَتہِ ژےٚ تہِ نصیحت۔ ژٕ چھُکھا أمِس دیوبندیَس وَنان، ژٕ کُس چھُکھ؟ دیوبندی نہ سا چھُیی نہٕ کینٛہہ۔ دیوبندی چھِ وَنان گُجراتُک نہ سا چھُنہٕ کِہیٖنۍ، ہُہ چھُ وَنان ہُہ نہ سا چھُنہٕ کِہیٖنۍ۔ پانَے کِتھ پٲٹھۍ بٲگراوو أسۍ؟ ہُہ چھُنہٕ کِہیٖنۍ تہٕ ہُہ چھُنہٕ کِہیٖنۍ۔ انما الاعمال بالنیات، قرآنَے چھُکھ پَران ژٕ تہِ۔ اَدٕ کِتھ پٲٹھۍ چھُکھ وَنان ہُہ چھُ رَد تہٕ ہُہ چھُ؟ تَتھ یہِ کِتھ پٲٹھۍ چھُکھ ژٕ وَنان؟ ژےٚ چھِ عقلہِ تاوَن چھا، یا عقلہِ تاوَن کیٛاہ گٔے لَڑٲے، اَتھ تھٲوٕتھ یَتھ مُسلمانَن پانہٕ ؤنۍ، اَتھ تھٲوٕتھ لَڑٲے۔ اَتہِ حظ چھَنہٕ بٕتھِ جنگ بغٲر چارَے۔ ژٕ کیٛازِ چھِنہٕ عقلہِ منٛز یِوان یہِ کَتھ؟ ژٕ کَتھ چھُکھ پَٹٕر وایان؟ مسجد منٛز چھُکھ پَٹٕر وایان، ییٚلہِ مےٚ پرٛژھکھ، تیٚلہِ چھُکھ کھسان تَتہِ خطبہٕ ہیٚرِ پٮ۪ٹھ ہیوٚر کُن، ہیوٚر کُن۔ اگلے تاوَن بۄن کُن، بۄن کُن وَس، پیا اگلے تاوَن دَپ نٮ۪ماز پانٛژھ پٔرِو، بیٚیہِ سُنت تہٕ فرض، یہِ وٕچھناو، یہِ وضوٗ کَتھ منٛز سُنت فرض، نٮ۪مازِ منٛز کٔژ چھِ سُنت تہٕ فرض، بیٚیہِ پَتہٕ ژےٚ چھِ پھَکھ یِوان۔ ژےٚ چھِ اگلے أمۍ مولانا ؤنۍ زَن کِہیٖنۍ، پٔتمہِ جُمعہ ووٚتھُے ژٕ نَکھ ٹِپ ٹِپ کَران چھُکھ گژھان مسجد جُمعہ پَرنہِ۔ ژےٚ پَتہٕ کَنہِ بوزان کیٛاہ تام، ژٕ وۄتھ یا نَکھ؟ ویلہِ وار گژھکھ ندامتس منٛز گژھ۔ ژٕ وٕچھان پھلٲنۍ ہُم گٔے، ہُم گٔے، ہُہ گٔے، ہُہ جماعت، ہُہ گٔے، پانے کران رد۔ نہ چھُکھ بیٚیہِ میٲنۍ تفسیٖر پٔرِو۔ پننہِ پانہٕ نِش بے خبر، تس وَنو خان خراب۔ تُہۍ تفسیٖر کیٛاہ پَرو؟ پانے وَنان، بہٕ چھُسے مفتی کُل طریٖق صٲب، کُس تامَتھ۔ بہٕ مفتی کُس حظ؟ مےٚ چھَنہٕ بوٗزمُتُے وٕنیُک تام کٲنٛسہِ صاحبہِ سۭتۍ مفتی وَنان، میٲنۍ تفسیٖر پٔرِو۔ وَلہٕ چٲنِس اکاونٹَس ہا دِمو نظر، ژٕ چھُکھا سوٗد کھٮ۪وان کِنہٕ نہٕ؟ ہیو زہرا چھُ کھسان، ہیو، بہٕ اوسُس ٲدۍ وٕچھان ویٖڈیو اکھ، مسجد منٛز لڑٲے۔ کُس تام ووٚتھمُت تھوٚد وَنان بیٚکِس، ژٕ چھُکھ غلط، ژٕ ووٚنُکھ، بیٚیہِ دیُتنَس کٲفِر قرار، مُشرِک دیُتنَس قرار۔ ویٖڈیو آے موٗجوٗد، چھِ ویٖڈیو۔ کیٛاہ گوٚو مُسلمانو، کیٛاہ گوٚو مُسلمانن گژھِ طاقت آسُن؟ تُہۍ ٲسِو پانَس کھالان، تُہۍ ٲسِو ننٛگ کران پَنُن پان۔ گرٛاے دِوان چھِو۔ ناکھے تھٮ۪کان مےٚ تہِ وٕچھ نواب۔ گٔژھِو یہِ نِمن نِش گٔژھِو۔ آز چھُوا گژھان، بیٚیہِ کھسان چھُ سٹیجنن۔ قبرِ ہُنٛد عذاب چھُ، سُہ چھُوا مٔشتٕے گوٚمُت قبرِ ہُنٛد عذاب؟ عذابے چھُ۔ ذرٕ ذرٕ چھُ حساب۔ ذرٕ ذرٕ چھُ حساب، ژٕ لگاکھ ونان، ہُہ گوٚو یہِ تہٕ یہِ گوٚو یہِ۔ مٔکٕرۍ پیٖرٕ۔ عقلہِ تاوَن چھُے پیوٚمُت۔ ظٲہِر بٲطِن لوٚگُکھ وَننہِ۔ ماجہِ ہُنٛدُے۔ کمن کمن فقیٖرن چھِ نَٹھ ٲسمٕژ۔ ٲخری لمحاتن تامَتھ اگر فقیٖر تہِ آسہِ، ٲخری لمحاتن تامَتھ چھُ محتاج أمِس خۄداوندِ کریٖمَس۔ دٔلیٖل وَنان؟ بیٚیہِ چھُکھ وَنان، اَمہٕ صٲبہِ یور کُس گوٚو؟ سُہ کُس اوس اَمہٕ صٲبہِ یور؟ سُہ کُس اوس؟ تٔمِس ہا گٔے وۄنۍ 50 ؤری، 50 ؤری کم، 65، 55 ؤری تامَتھ۔ تِم کم کم آسہِ گوٚمُت اَمہٕ صٲبہِ یٲرِس؟ 55 ؤری کم کم آسہِ گوٚمُت؟ اَتھ ہا چھِ کمٕے ٹایم گوٚمُت۔ ٹرنر چلنَے نہٕ کینٛہہ۔ نہ یہِ کانٛہہ تٲر یِمَن جایَن دَپان، ہے، یہِ چھُ شرک۔ کوٚرنووُ شرک میٲنۍ خۄدایَن۔ مےٚ آو پَرُس بَٹہٕ اَکھ آو، کَسلیُک آو۔ کَتیُک؟ کَسلیُک۔ کَسلیُک خانٛدارِ اوس، دوٚپُکھ أمِس تصرُف۔ مےٚ چھَنہٕ پَتہٕے یہِ تصرُف کار کیٛاہ دٔلیٖل۔ بہرحال، کوٚر ماستٕر بٲے کٔر صُبحٲری۔ دوٚپُن، ہے، نہ حظ، وۄنۍ چھُس بہٕ یِم، یہِ چھُ خریٖدار ہُہ، یِم دوٚپ مےٚ، ژےٚ وَلہٕ اَدا یی نہٕ۔ اَما مےٚ نہ چھُنہٕ پَتہ أمِس کینٛہہ۔ بہرحال، أتھۍ منٛز چھُس بہٕ چٮ۪وان تَموکھ۔ أمِس زَنہِ گٔے لَرَن۔ مےٚ کیٛاہ چھُے ناو؟ کیٛاہ ووٚنمَس؟ کیٛاہ چھُے ناو؟ دوٚپُن، مےٚ چھُ ناو رامجوٗ۔ ہاے، مےٚ چھُ رامجوٗ چھُکھا؟ دوٚپُن، آ۔ مےٚ، ژٕ کَتہِ چھُکھ آسان؟ دوٚپُن، بہٕ چھُس کَسلے آسان۔ یہِ چھِ باخۄدا مےٚ تصرُف دارَن ووٚنمُت۔ مےٚ دوٚپ، اچھا، ژٕ کیٛازِ أمِس منٛز ہُہ ییٚمہِ دۄہ؟ دوٚپُن، تَتہِ اوس نیران یہِ تٲر پٲر، أسۍ ٲسۍ بَچان اَتھ پٮ۪ٹھ۔ کیٛاہ؟ بَچان ٲسۍ اَتھ پٮ۪ٹھ۔ پَتہٕ وَنَکھ صُبحَس، تہٕ یِم چھَنہٕ بَتہٕ کھٮ۪وان۔ اَپٲرۍ وَنَکھ، یِم چھَنہٕ بَتہٕ کھٮ۪وان، اَسہِ چھِ پَتہ یِم کیٛاہ چھِ کھٮ۪وان۔ یِمَن منٛز چھِ واریاہ قٕسٕم۔ تہٕ أسۍ حظ ٲسۍ بَچان، پَتہٕ ٲسۍ تٲر پٲر کَڑان، البتہ تَتہِ نہ حظ چھَنہٕ آز تٲر پٲر کَڑان۔ کِہیٖنۍ۔ ژٕ آس تَوَے أمِس منٛز۔ عقل چھے نہ کَران کٲم۔ أمِس خۄدا تعالیٰ ہَس کۭتیٛاہ ذُریات چھِ پَکناوٕنۍ، ژٕ چھُکھ وَنان شرک تہٕ بدعت۔ زیارتس پٮ۪ٹھ مہ ترٛٲیِو تٲر، اَتہِ مہ نِیِو کانٛہہ چیٖز۔ ژےٚ چھےٚ پتہ اَتہِ کٕم چھِ پکان؟ مےٚ ووٚننے بابا ریٖشی، أسۍ چھِ 35,000 بچان جِنیات تَتھ چایہِ پٮ۪ٹھ، یُس تَتہِ چاے نیاز گژھان چھُ۔ ژےٚ کَتہِ چھُے یہِ علم؟ لہذا چھُس بہٕ وَنان، یِمَن جایَن کٔرِو قدر۔ مےٚ چھُ پٔتمہِ لَٹہِ ووٚنمُت، اَکھ گوٚو تقدُس، بیٛاکھ گوٚو مُقدس۔ تقدُس دی خۄداوندِ کریٖم۔ یَس دی، وَتُعِزُّ مَن تَشَاءُ وَتُذِلُّ مَن تَشَاءُ، یَس سُہ عزت دی، تَس نی نہٕ کانٛہہ، یَس سُہ دی نہٕ، تَس دی نہٕ کانٛہہ۔ پَتہٕ یَتھ جایہِ سُہ بیٚیہِ، تَتھ جایہِ وَنو مُقدس جاے۔ یِتھ پٲٹھۍ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ خانہ کعبہ بنوومُت، تَتھ کَنہِ پٮ۪ٹھ چھُ اوسمُت، کٔنۍ چھِ ٲسمٕژ خواز۔ کیٛاہ؟ کٔنۍ چھِ ٲسمٕژ خواز۔ مقامِ ابراہیم یَتھ وٕنکیٚنَس چھُکھ وَنان۔ کَڑ یہِ ہُہ کَڑ دفعہ اَمہِ کِتابہِ منٛز۔ یہِ چھِ فرض، اگر نہٕ اَتھ جایہِ نماز حج نہ یی نہٕ کینٛہہ، کَرو شیطان یہِ دفعہ۔ خۄدا پرست بن۔ محمد مانُن، بزرگانِ دیٖن مانُن۔ البتہ وۄنۍ چھُ بیٛاکھ چیٖز، وۄنۍ چھُ گژھان اور زیارتس پٮ۪ٹھ چھُ آسان، مٲلہٕ چھُ آسان۔ کیٛاہ چھُ آسان؟ مٲلہٕ۔ مٲلہٕ۔ کَتہِ چھِ تَگان گژھُن؟ زَنہِ تہٕ مۄہنیو چھِ پَکان یِکوَٹہٕ۔ نہ، نہ، سُہ چھُنہٕ دٔلیٖل کینٛہہ۔ کوٚت گژھن تَپٲرۍ؟ لۄکٕٹۍ کوٚت گژھن تور؟ جوان کوٚت گژھن تور؟ 100 وُہُر اگر 100 ؤری زَنہِ آسہِ کانٛہہ، کینٛہہ پَرواے چھُس نہٕ، گٔژھِن۔ 50، 60 ؤری آسہِ زَنہِ یا کانٛہہ 70، 80 ؤری آسہِ زَنہِ یا کانٛہہ، گٔژھِن، تَس کیٛاہ پَرواے چھُ؟ بیٚیہِ چھےٚ پَتہ زٔنۍ کیٛاہ گوٚو تہٕ مۄہنیو کیٛاہ گوٚو؟ وَلہ مےٚ وَن زٔنۍ کَس وَنو تہٕ مۄہنیو کَس وَنو؟ وَلہ مےٚ وَن، ییٚتیٛاہ تَگی نہٕ یہِ، اَتیٛاہ پھَسَکھ۔ ژےٚ نہٕ پَتہٕے۔ مےٚ دِن نہٕ تَتہِ ہیوٚر۔ وَلہ وَن زَنٮ۪ن کیٛاہ دِن تَتہِ؟ خۄدا صٲبُن فٲصلہٕ چھُ اَکُے۔ تٔمۍ چھُنہٕ الگ الگ تھوٚومُت کینٛہہ، تٔمۍ چھُ یِمن تہِ تھوٚومُت کیٛاہ تامَتھ۔ ہورن پتہٕ چھُکھ جنتٕچ دالہِ سۭتۍ چھُکھ بتہٕ کھٮ۪وان، بیٚیہِ چھُ دَپان مےٚ دِن تَتہِ جنت، یہِ اَگلہِ تاوَن۔ کَتہِ دِنَے تَتہِ جنت؟ ییٚتہِ کر جنت حٲصِل، أتی بنی جنت۔ کِنہٕ تَتہِ چھُ جنت؟ نہ حظ، نہ۔ تَتہِ کَتہِ اَنہِ جنت، گۄڈٕ وَن تہٕ مےٚ ژٕ۔ غفلتس منٛز روزٕ بہٕ ییٚتہِ، پتہٕ وَنہٕ بہٕ مےٚ چھُ تَتہِ جنت۔ نٮ۪ماز پَرٕ بہٕ، دَپہٕ مےٚ چھُ تَتہِ جنت۔ عبادت کٔر مےٚ، بہٕ گوس جنتس۔ کَتہِ چھِ سرٹِفکیٹ؟ تَلہٕ ژٕ ہاو سرٹِفکیٹ کَتہِ چھے؟ اَکھ وقت گٔے قبوٗل۔ یہِ ہسا چھُ حضرت عم صٲبہِ یور لۄکٕٹ ہستی حظ نہٕ کینٛہہ۔ عم بابہٕ یُس اوس، یُس یہِ سون یہِ ایریا چھُنا، یہِ چھُ مشہوٗر أمۍ سٕنٛدِ ناوٕ سۭتۍ۔ کٔمۍ سٕنٛدِ ناوٕ سۭتۍ؟ عم بابہٕ ناوٕ سۭتۍ۔ گژھ سرینگرس منٛز، پتہٕ کر کٲم، ییٚتہِ وٕچھ کُس آسہِ یا یہِ کولتُرۍ صٲب۔ پتہٕ کر کٲم، تٔمۍ سُنٛد ناو وَن تورٕ کُنہِ جایہِ۔ کٲنٛسہِ نہٕ آسہِ نہٕ پتہ۔ أمۍ سۭتۍ گٔے تیٚلہِ 50 ؤری علاوَے۔ سرینگرس منٛز حظ چھِ مشہوٗر أمۍ سُنٛد ناو۔ گژھ کر کٲنٛسہِ نِش معلوٗم، کر کٲنٛسہِ نِش 50 ؤرِیَس نِش معلوٗم۔ کٔمِس نِش؟ 50 ؤرِیَس نِش معلوٗم، أمۍ سُنٛد ناو حظ چھِ تَتہِ تہِ سرینگرس منٛز۔ عقل تاوَن چھِیا؟ تہٕ ہُہ چھُو تُہۍ وَنان، کران۔ ژٕ ما چھُکھ ویٖڈیو کران؟ ہے، لگاو، لگاو ویٖڈیو، ہے۔ اَسہِ چھَنہٕ، اَسہِ کیٛاہ چھُ کوٚرمُت؟ لگاو ویٖڈیو۔ ہے، گوٚو، لگاو، اَسہِ چھَنہٕ، اَتھ کیٛاہ کھوژُن چھُ؟ پوٚزُس کیٛاہ کھوژُن؟ پوٚز ہا چھُ ٹیوٚٹھ۔ شیخ العالمن ووٚنمُت، پوٚز وَنان، پَر زَن نَٹَن، اَپُز وَنان ہا لَگہِ رَس۔ محمد ترٲوِتھ، أتھۍ منٛز آسہِ سورُے محمد آسیُک صلی اللہ علیہ وسلم شرع ترٲوِتھ۔ ابلیس رٹان، سُہ چھُے وٕچھان کھٹہٕ کس۔ یُس محمد صلی اللہ علیہ وسلمس تپٲرۍ گژھِ، تٔتھۍ لگہِ خۄداے پتہ، خۄداے کیٛاہ چھُ۔ تٔتھۍ لٔگِس نہ پتہ، کیٛاہ تۄہہِ ما نیرٮ۪س خۄدا؟ بیٚیہِ چھا مےٚ وَنُن عم صٲب یا حضرت عم صٲب یٲرِس خٲطرٕ کینٛہہ أمۍ سُنٛد؟ کینٛہہ چھا وَنُن بیٚیہِ؟ بس حظ، بس حظ، شُکریہ حظ۔ کِنہٕ دَب زٕ ژور دِمو بہٕ؟ نہ حظ، نہ، بس حظ۔